السلام علیکم، welcome to the Kashmiri class. ٹاٹھیو بچو، تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ تۄہہِ آسہِ یاد، اوترٕ کوٚر اَسہِ سوال، لالچ سبقُک اوس 4 نمبر، سوال نمبر 4، یَتھ منٛز مِلوُت آواز ٲس نِشٲنی ورتٲو۔ وۄنۍ چھِ ییٚتنَس او آواز، یعنی کہِ اُلٹہٕ پیش چھُ ییٚتنَس۔ اَسہِ چھُ یہِ کَرُن استعمال تہٕ نٔوۍ لفظ بَناوٕنۍ۔ اَسہِ چھِ ییٚتنَس کینٛہہ لفظ دِتھ۔ ٹھیٖک چھا، گوٚبُر، أسۍ پَرو یہِ۔ اَسہِ چھِ مِثال ہٲوِتھ گۄڈٕنِچی، تور۔ تُہۍ وٕچھِو، تے واو، اَتھ پٮ۪ٹھ چھُ اُلٹہٕ پیش تہٕ رے، گوٚو توٗر، تور، توٗر۔ یِتھَے کٔنۍ چھُ دوٚیِم لفظ اَسہِ ییٚتنَس نور، أسۍ لیکھو نوٗنہٕ واو تہٕ رے، واوَس پٮ۪ٹھ اُلٹہٕ پیش گوٚو نوٗر۔ گاو واو رے، گور، گاو واو اُلٹہٕ پیش تہٕ رے گوٚو گوٗر۔ دال واو رے، دوٚر، دال واو اُلٹہٕ پیش تہٕ رے گوٚو دوٗر۔ زے واو رے، زور، اَتھ لیکھو زوٗر، زے واو اُلٹہٕ پیش تہٕ رے زوٗر۔ پے واو رے، پوٚر، پے واو اُلٹہٕ پیش تہٕ رے پوٗر۔ بیٚیہِ پٔرِو تُہۍ اَکہِ پھِرِ مےٚ سۭتۍ۔ تور، توٗر، نور، نوٗر، گوٚر، گوٗر، دور، دوٗر، زوٚر، زوٗر، پوٚر، پوٗر۔ تہٕ یِتھ کٔنۍ ٹاٹھیو بچو، اُمید چھِ تۄہہِ آسہِ سمجھ آمُت۔ اَتھ چھِ نیران اوٗچ آواز اُلٹہٕ پیشَس۔ تہٕ تُہۍ کٔرِو یِمَن ہٕنٛز کاپی پٮ۪ٹھ پرٛٮ۪کٹِس، اَکھ کٔرِو کاپی پٮ۪ٹھ نوٹ ڈاوُن، بیٚیہِ کٔرِو یِمَن پرٛٮ۪کٹِس تہٕ بیٚیہِ کٔرِو یِمَن ہٕنٛز خوٲنی تہِ۔ اوکے جی، اللہ حافظ۔ Thank you all for watching this video.